اللہ تبارک و تعالیٰ اکھ اہم مضموٗن بیان فرماوان۔ قرآن پاکُک پرٛٮ۪تھ کانٛہہ آیہِ کریم چھُ اہم، بلکہِ آیہِ کریم کا پرٛٮ۪تھ کانٛہہ لفظ، پرٛٮ۪تھ کانٛہہ حرف، یِم چھِ سٲری اہم۔ منزل من اللہ، پروردگار سُنٛد کلام۔ یِہوٚے وجہ چھُ کہِ واریاہ حرف چھِ قرآن پاکس منٛز لیکھنہٕ یِوان، مگر پرنس منٛز چھِنہٕ یِوان کِہیٖنۍ۔ وَأَقِیمُوا الصَّلَاةَ وَآتُوا الزَّکَاةَ، واو یی لیکھنہٕ، پرنہٕ یی نہٕ کِہیٖنۍ۔ أُولَٰئِکَ الَّذِینَ، الف لیوٚکھ منٛز باگ، مگر پرنہٕ یی نہٕ کِہیٖنۍ۔ وۄنۍ اگر کانٛہہ دَپہِ ہے، ییٚلہِ نہٕ یِم پرنَے آے، یِم حرف لیکھٕنۍ کَتھ چھِ؟ اگر پرٛانہِ زمانہٕ سمجھاوو، خبر سمجھن ہا کِنہٕ سمجھن نہٕ کِہیٖنۍ۔ آز سمجھن سیوٚدُے۔ پرٛٮ۪تھ کُنہِ زبٲنہِ منٛز چھُ یہِ اصوٗل، واریاہ حرف چھِ تحریٖرس منٛز اَنٕنۍ، البتہ تلفظس منٛز یِن نہٕ تِم کِہیٖنۍ۔ یِتھ کٲٹھۍ نایف چھِ لیکھان، نایف، نایف معنی گوٚو شراکپٕچ۔ لیکھان چھِ کے، مگر تلفظس منٛز چھُنہٕ یِوان کِہیٖنۍ۔ وۄنۍ زن دَپہِ کانٛہہ، یہِ کے ژھُنو ژٔٹِتھ، تٔمِس مانہِ نہ۔ انگریزی پٲٹھۍ چھِ واک تہٕ ٹاک، ایل چھُ لیکھُن ضروٗری، مگر تلفظس منٛز یی نہٕ سُہ کینٛہہ، تَمِچ آواز نیرِ نہٕ ٲسہٕ منٛز کینٛہہ۔ تہٕ ییٚلہِ عام زبٲنٮ۪ن یہِ اصوٗل چھُ، قرآن پاکس آسان پنُن اصوٗل، تہٕ یِم حرف صرف لیکھنَے یوت چھِ یِوان، پرنس منٛز چھِنہٕ یِوان کِہیٖنۍ، تِمن منٛز تہِ چھِ انوارات، تِمن منٛز تہِ چھِ نوٗر چھُ تِمن حرفن منٛز تہِ۔ تہٕ یِم تلفظس منٛز یِن، تتھ منٛز کوتاہ نوٗر آسہِ۔ قرآن پاک چھُ چوٗنٛکہِ کلام، جبریل امین علیہ السلام اوس کلام بوزناوان، حضرت تہِ ٲسۍ کلامٕے بوزناوان۔ ضروٗرت موٗجوٗب پیوٚو اتھ پتہٕ کِتابہِ منٛز اتھ تحریٖر انُن۔ نتہٕ کیٛاہ چھُ؟ قل هو الله احد، الله الصمد۔ نتہٕ چھُ پرُن سیوٚدُے یِتھَے کٲٹھۍ، یاسین والقرآن الحکیم۔ قرآن پاک چھُ خۄداے سُنٛد کلام۔ اصل دارمدار چھُ امہِ کِس پرنس پٮ۪ٹھ، مگر چوٗنٛکہِ سٲری بنن نہٕ یِکوَٹے حٲفظ کِہیٖنۍ، دُنیاہس منٛز آسن نہٕ سٲری حٲفظ تہِ کِہیٖنۍ، یا سورُے قرآن آسہِ نہٕ سارنٕے یاد کِہیٖنۍ، تِمن چھِ تلاوت کرٕنۍ قرآنہِ پاکٕچ، تِم کتہِ کرن؟ لہذا فرموکھ، اتھ دِمو کِتٲبی شکل۔ کیٛاہ دِموس؟ توے چھِ گۄڈٕنیتھ کلام اللہ، تمہِ پتہٕ چھُ کتاب اللہ۔ بہرحال، یہِ آیہِ کریم سٮ۪ٹھاہ اہم، تہٕ سورُے اہم چھُ۔ جہت چھِ آسان الگ الگ۔ جہت گوٚو قرآن پاک کِس آیہِ کریمس منٛز کیٛاہ چھُ اللہ تعالیٰ فرماوان۔ کُنہِ آیہِ کریمس منٛز چھُ عقیٖدُک بیان، تہٕ سُہ چھُنہ اہم۔ کُنہِ آیہِ کریمس منٛز چھُ رسالتُک بیان، سُہ تہِ چھُ اہم۔ آخرتُک بیان، سُہ تہِ چھُ اہم۔ کُنہِ آیہِ کریمس منٛز چھُ لیکھِتھ، یہِ چیٖز چھُ حلال، یہِ چیٖز چھُ حرام، یہِ تہِ چھُ اہم پننہِ اعتبار۔ جہت چھِ الگ الگ۔ مخلوق آسہِ ستاوان کٲنٛسہِ، جِنات، اِنسان، بد ہمساے، ظٲلِم، وۄنۍ چھُ یژھان کہِ بہٕ گوٚژھُس مخلوق کہِ شرٕ نِش بچُن۔ اللہ تبارک تعالیٰ تہٕ تمیُک حل تھوٚوُن قرآن پاکس منٛز۔ حضرت رسول اکرم صلی اللہ علیہ وسلم، تِمن سپدیو مزاج مبارک، تھوڑا طبیعت سپدیو خراب، یعنی بٮ۪مار گٔے۔ وۄنۍ ٲسۍ تِم آرام فرمٲیِتھ، شٔنگِتھ ٲسۍ، ملٲیکن ہٕنٛز جماعت آیہِ۔ اکھ جماعت بیٖٹھ سرِ مبارکہٕ کِنۍ، بیٛاکھ جماعت بیٖٹھ پایہِ مبارکہٕ کِنۍ۔ یِمو ملٲیکو لٲج پانہٕ ؤنۍ کتھٕ کرنہِ۔ یہِ فرموو پانے رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ملٲیکو ووٚن یِمن ملٲیکن، ییٚمِس صاحبس کیٛاہ دٔلیٖل؟ تِمو دوٚپُکھ، أمِس چھُنہٕ صحت ٹھیٖک کینٛہہ۔ نہ، صحت چھُس نہٕ ٹھیٖک کینٛہہ، مگر وجہ کیٛاہ چھُ؟ نہ، وجہ چھُ، أمِس چھُکھ جود کوٚرمُت۔ کیٛاہ چھُ کوٚرمُت؟ ملٲیِک چھِ وَنان ملٲیکَن، أمِس چھُکھ جود کوٚرمُت، تعویٖذ۔ کٔمۍ چھُس کوٚرمُت؟ دوٚپنَس، یہوٗدۍ أکۍ، تٔمِس ناو لبیٖد۔ کیٛاہ ناو تٔمِس؟ لبیٖدَن کوٚرمُت جود۔ نہ، تھوٚومُت کَتہِ چھُن؟ دوٚپنَس، فلٲنۍ کیٖرِس منٛز چھُن تھوٚومُت ژٔکِس تَل، کَنہِ پَلَس تَل کَنہِ، بیٖرِ زکوان۔ مختصر یہِ کہِ حضرتو نیوٗ تور تشریٖف، صاحب صٲبَن فرمووُکھ، اَتھ منٛز ؤسِو، کھول تِمو تورٕ سُہ جود۔ پَتہٕ چھِ تفصیٖل، سُہ جود کِتھ کٲٹھۍ اوسُکھ بَنومُت۔ اَڑٮ۪ن کِتابَن منٛز لیکھِتھ تہِ، آٹیوٗ مۄہنیوٗ اوسُکھ بَنومُت، تٔمِس آسَکھ سٕژنہِ ٹھُچمٕژ، کٔمِس تام زَنہِ ہُنٛد مَس اوسُکھ اوٚنمُت زیوٗٹھ، تَتھ ٲسِکھ گَنٛڈ ترٛٲومٕتۍ۔ بہرحال، ییٚمہِ ساتہٕ یِم مَس وال کھٲلِکھ، وۄنۍ چھِ اَتھ گَنٛڈ ترٛٲوِتھ، یہِ گژھِ مٕژراونہٕ یُن۔ اچھا، مَس وال یِیہِ مٕژراونہٕ؟ مٕژراوِ کُس؟ ژٔٹِتھ ہٮ۪کون، بیٚیہِ کینٛہہ کوٚر، مگر گنٛڈ ما مٕژراووس؟ یہِ چھِ نامُمکِن کتھا اکھ، مس والس یہِ گنٛڈ مٕژراونہٕ۔ جبریل امین علیہ الصلوۃ والسلام سپدے حٲضرِ خدمت۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ نہ حظ ہیٚکِو یہِ مٕژرٲیِتھ کِہیٖنۍ، مٕژراو بہٕ پانے، یہِ مٕژراو بہٕ۔ ملٲیکس نِش کیٛاہ مُشکِل چھُ؟ مگر تِمو تہِ کِتھ کٲٹھۍ مٕژروو؟ تِم گٔے زٕ سورہ شریف ہٮ۪تھ نٲزِل، سورہ فلق، سورہ ناس۔ یِم چھِ 11 آیے کریم۔ کٔژ؟ اور حظ مستس چھِ أسۍ 11 گنٛڈ ترٲیِتھ۔ کٔژ؟ یہِ چھِ تِمو پوٚر قل اعوذ برب الفلق، اکھ گنٛڈ آو مٕژراونہٕ۔ من شر ما خلق، بیٛاکھ گنٛڈ آو مٕژراونہٕ۔ 11وے آیے کریم پٔرِتھ۔ امہِ پتہٕ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم، بہٕ ہسا اوسُس پننہِ حفاظتہٕ خٲطرٕ مختلف دعا پران، پننہِ حفاظتہٕ خٲطرٕ مختلف، مگر أزکہِ پٮ۪ٹھ کرٕ بہٕ ورد یِمن دۄن سورن، سورہ فلق، سورہ ناس۔ سوال، اتھ چھا یوٗت طاقت؟ اہن حظ آ، زبردست طاقت اتھ۔ بہٕ کرٕ ہلکا پھُلکا ترجمہٕ اتھ۔ قل اعوذ برب الفلق۔ قل، یا رسول اللہ صلی اللہ علیہ وسلم، پٔرِو حظ پانہٕ۔ بیٚیہِ ہیٚچھنٲیِو پنٕنۍ اُمت، تِمن تہِ فرمٲیِو، تِم آسن ونان، اعوذ برب الفلق۔ قل اعوذ برب الفلق۔ اعوذ گوٚو بہٕ چھُس جایہِ پناہ منٛگان، چھپن جاے منٛگان۔ چھپن جاے کیٛاہ گوٚو؟ أکِس شخصس چھُ ہلکٲرۍ ہوٗن پتہٕ لاران، أمِس چھِ پتہ یہِ رٹہِ مےٚ۔ کینٛہہ دۄہ سیوٚدُے اوس پتہٕ۔ وۄنۍ چھُ ژلان ژلان ووت، اَتہِ آو گرٕ وولا اکھ۔ أمۍ تُج برنہِ ٹاسہٕ راے۔ اتھ چھُ سُہ شِشتٕروٗ بران لٲگِتھ۔ ٹاسہٕ راے تُجِن، ہے دروازٕ مٕژرٲیِو، ہے دروازٕ مٕژرٲیِو۔ ییٖتِس کالس سُہ تیندوا نزدیٖک ووت، وۄنۍ کھیٚیہِ سُہ أمِس، زخمی کرٮ۪س۔ سُہ چھُ وۄنۍ تھوڑا دوٗرٕے پہن تہٕ گرٕ وٲلۍ مٕژروو دروازٕ أنٛدٕرۍ کِنۍ۔ یہِ ژاو اندر، تٔمۍ کوٚر دروازٕ بنٛد۔ تہٕ وۄنۍ ما ہیٚکہِ أمِس ہلکٲرۍ ہوٗن کِہیٖنۍ کٔرِتھ، تیندوا ما ہیٚکِس کِہیٖنۍ کٔرِتھ۔ گوٚو اَمیُک معنی کہِ یُس یہِ گرٕ وول چھُ، أمۍ دِژ أمِس چھپن جاے، یہِ بچوو ہُہنٛدِ شرٕ نِش۔ یِتھے کٲٹھۍ کٲنٛسہِ اوس کانٛہہ ظٲلِم لاران پتہٕ، سُہ سپدیو کٲنٛسہِ بٔڑِس بادشاہ اوسا، وزیٖر اوسا، گوٚو ژلان ژلان ژلان، دوٚپنس، ہے مےٚ بچاو، مےٚ چھُ کُس تام دُشمن وٕنکِس پتہٕ لاران۔ تٔمۍ ترٛوو دروازٕ یَلہٕ، دوٚپنس، بیٚہہ أنٛدرٕ کنہِ، پرواے چھُنہٕ کینٛہہ، یور ہیٚکہِ نہٕ سُہ أژِتھ کینٛہہ، تُہُنٛد چھُنہٕ طاقتٕے۔ اَمیُک معنی گوٚو کہِ یہِ اِنسان اوس چھپن جاے ژھانٛڈان۔ أمِس دِژ أمۍ گرٕ وٲلۍ یا أمۍ بٔڑۍ حٲکمن دِژٕس گرِ جاے۔ گوٚو بچو یہِ اَمہِ نِش۔ یِتھے کٲٹھۍ چھُ اکھ اِنسان دپان، اعوذ برب الفلق، بہٕ ہسا چھُس فلقہٕ کِس رۄبس دپان، مےٚ دِ چھپن جاے، مےٚ بچاو، مےٚ بچاو مےٚ۔ یہِ فلقُک رۄب کُس گوٚو؟ فلق معنی گوٚو یُس انہِ گٹہِ منٛز گاش انہِ۔ کیٛاہ؟ ہاں، یُس انہِ گٹہِ منٛز۔ فرمٲیِو حظ، بہٕ چھُس پناہ منٛگان، جایہِ پناہ۔ کیٛاہ؟ مےٚ دِ جایہِ پناہ، چھپن جاے، بچن جاے۔ کٔمِس؟ فلقہٕ کِس رۄبس۔ فلق کیٛاہ گوٚو؟ یُس انہِ گٹہِ منٛز گاش انہِ، یُس انہِ گٹہِ منٛز۔ مےٚ ؤنۍ تو، انہِ گٹہِ منٛز کُس ہیٚکہِ گاش أنِتھ؟ خۄدایَس ورٲے ہیٚکیا کانٛہہ أنِتھ؟ ہے، أسۍ تہِ بجلی زالو۔ یہِ گوٚو کمرس منٛز بجلی بٔتۍ زالٕنۍ، سٲرسٕے ما یی گاش؟ وۄنۍ چھُس رۄب فرماوان، اچھا ٹھیٖک چھُ، ژٕ آکھ مےٚ نِش، دوٚپُن، مےٚ دِ حظ چھپن جاے۔ ژےٚ کُس چھُے پتہٕ لاران؟ کیٛاہ؟ ژےٚ دُشمن کُس چھُے؟ دوٚپنس، من شر ما خلق، یۄس ژےٚ مخلوٗق پٲدٕ چھَتھ کٔرمٕژ، یۄس ژےٚ مخلوٗق، تَہنٛدِ شرٕ نِش بچاو مےٚ۔ تہٕ مخلوٗقس منٛز آے نا یِم ہوٗنۍ تہِ، سِول ہوٗنۍ تہِ آے اَتھ منٛز، ہلکٲرۍ ہوٗنۍ تہِ آے اَتھ منٛز، تیندوا تہِ آو اَتھ منٛز۔ اَتھ منٛز ٲسۍ سٲری دُشمن تہِ، ہمساے تہِ، جودگر تہِ، آے نا یُس أمِس ستاوان، یِم آے نا سٲری أتھۍ منٛز۔ تہٕ مخلوٗقس منٛز چھِ یِم تہِ۔ مخلوٗقس منٛز یِن بٮ۪مارِ تہِ، اَمیُک معنی گوٚو تَپہٕ نِش تہِ بچاو مےٚ، شُگرٕ نِش تہِ بچاو مےٚ، ہۄ تھایرایڈ نِش تہِ، تمام۔ سۄ تہِ چھِ مخلوٗق سٲرٕے خۄدایَن پٲدٕ کٔرمٕژ، سرف تہٕ گُنسہٕ تہِ آیہِ أتھۍ منٛز۔ تہٕ یہِ کوتاہ جامع دعا چھُ۔ یا اللہ، مےٚ دِ چھپن جاے، مےٚ بچاو۔ کمہِ نِش؟ یۄس ژےٚ مخلوٗق پٲدٕ کٔر، تِہنٛدِ شرٕ نِش بچاوُم، تِہنٛدِ شرٕ نِش۔ ومن شر غاسق اذا وقب۔ پروردگار، بیٚیہِ بچاوُم انہِ گٹہِ کہِ شرٕ نِش، انہِ گٹہِ ہٕنٛدۍ۔ کیٛازِ انہِ گٹہِ منٛز چھُ واریاہ شر برونٛٹھ کُن یِوان، یِم نہٕ گاشس یِوان چھِ کِہیٖنۍ۔ بیٚیہِ چھُ رٮ۪وایتس منٛز اللہ تبارک تعالیٰ چھُ واریاہس مخلوٗقس دۄہلہِ تھاوان بنٛد کٔرِتھ۔ کیٛاہ تھاوان؟ تِمن چھُنہٕ اجازت کِہیٖنۍ۔ بٔڑۍ بٔڑۍ تصرُف دار، بٔڑۍ بٔڑۍ دیو، بٔڑۍ بٔڑۍ کٕم تام، دٔپۍ بنٛد کرو۔ کیٛازِ؟ دۄہس ہسا چھُ اِنسانن چلت پھِرت کرٕنۍ، یِمن چھُ باغن منٛز گژھُن، یِمن چھُ دُنیہٕچہِ کامہِ کرنہِ، دفترن منٛز گژھُن، دُکانن پٮ۪ٹھ گژھُن، اس لیے یِمن گژھِ نہٕ خلل گژھُن کِہیٖنۍ، کٔرِو سا بنٛد۔ ییٚلہِ وۄنۍ آفتاب لوٗس، کیٛاہ؟ ہیٚتِکھ یِم وارٕ وارٕ یَلہٕ ترٛاوٕنۍ۔ ہَتہِ وۄنۍ راتَس تہِ ترٛاوٕنۍ تِمَن یَلہٕ، اَدٕ کیٛاہ کَرِ نہٕ؟ راتَس چھُ اِنسان شۄنٛگان، کٔرِو سا آرام، ہُم بَلاے چھِ پَتہٕ سٲرسٕے نَژان، یوٚت خۄش چھُکھ توٚت گٔژھتن۔ تَوَے فرمووُکھ، ییٚلہِ آفتاب لوسہِ، تَمہِ پَتہٕ گژھن نہٕ لۄکٕٹۍ لۄکٕٹۍ شُرۍ پننہِ گَرٕ منٛز نٮ۪بَر کَڑٕنۍ کینٛہہ۔ نَژنٲوِن اورٕ یورٕ، پارکہِ منٛز درٛاو، آنٛگنَس فرموو، یِم کَر کینٛہہ۔ یہِ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم، گَرے تھوٚوُکھ أنٛدرٕ کَنہِ۔ وجہ فرموو کہِ شامَن ییٚلہِ پروردگار مخلوقَس یَلہٕ ترٛاوان چھُ، یِمَن دۄہَس اجازت اوس نہٕ۔ برونٛٹھ ٲسۍ نہ وَنان، راتہٕ کرٛیٖڈ چھِ راتھ کیُتھ نَژان۔ کۄس؟ راتہٕ مۄنٛگُل چھُ راتھ کیُتھ۔ تِمَن چھِ وَننٕے راتہٕ کرٛیٖڈ تہٕ راتہٕ مۄنٛگُل۔ کہِ راتہٕ مۄنٛگُل وٕچھُن تہٕ دۄہلہِ چھُنہٕ بِچور ترٛکھا ویٚکھا دِوان کینٛہہ۔ بہرحال، وجہ، لۄکٹِس شُرِس چھِ آسان نظر صاف۔ کیٛاہ؟ تٔمِس چھُ دِل تہِ صافٕے، نظر چھَس صافٕے۔ گوٚو، أمِس چھِ یِوان تِم چیٖز بوزنہٕ یِم اَسہِ چھِنہٕ بوزنہٕ کِہیٖنۍ۔ تہٕ ییٚلہِ سُہ خطرناک شکلہٕ وٕچھِ، تہٕ سُہ کھوژِ نہ۔ تَوَے چھِ تِم شُرۍ تھاوان راتَس ہُشارٕے۔ پَتہٕ چھِ آسان موج تہِ ہُشارٕے تہٕ مول تہِ ہُشارٕے، گَرٕکۍ 10 بٲژ۔ الحمدللہ۔ ومن شر النفاثات فی العقد، بالخصوص اے پاک پروردگار، تِمن جود گرن ہٕنٛدِ شرٕ نِش بچاوُم۔ نفاثات، یِم پھۄکھ چھِ دِوان، کیٛاہ دِوان؟ مٲنٛتھٕر پران، پھۄکھ دِوان، مٲنٛتھٕر پران، پھۄکھ دِوان، فی العقد، گنٛڈ ترٛاوان۔ ادٕ یا پنس گنٛڈ ترٛٲوتن، یا سُتلہِ گنٛڈ ترٛٲوتن، یا مسوالس گنٛڈ۔ ومن شر حاسد۔ پاک پروردگار، بیٚیہِ بچاو مےٚ حٲسدٕ سٕنٛدِ حسدٕ نِش۔ ییٚلہِ سُہ کاروٲیی کرِ، ییٚلہِ سُہ، اتھ منٛز آو نہٕ سورُے۔ توے کیٛاہ صُبحس تہٕ شامس یِم زٕ سورہ شریف پران رسول اکرم صلی اللہ علیہ وسلم۔ اتھ منٛز ٲسۍ ظٲہری نۄقصانات۔ کیٛاہ ٲسۍ؟ مخلوقات کہِ شرٕ نِش دِم نجات، جود گر ہٕنٛدِ شرٕ نِش نجات، حٲسدٕ سٕنٛدِ شرٕ نِش نجات۔ پتہٕ یُس سورہ ناس چھُ، کیٛاہ چھُ؟ تتھ منٛز چھُ بٲطنُک تذکر۔ کمیُک؟ من شر الوسواس۔ کیٛاہ؟ من شر، چھا کِنہٕ من شر الوسواس؟ رلاو تہٕ سِل خناس۔ خناس سٕنٛدِ شرٕ نِش بچاوُم، الذی یوسوس فی صدور الناس، یُس وسواس ترٛاوان لُکن ہٕنٛدٮ۪ن دِلن منٛز۔ گوٚو، فلقس منٛز چھُ ظٲہری دُشمنن ہُنٛد تذکرٕ۔ یتھ منٛز چھُ کمیُک؟ یُس یہِ باطنی دُشمن چھُ، یُس انسانس پریشان چھُ کران، وسواس چھُس ترٛاوان دِلس منٛز۔ تہٕ وۄنۍ کوتاہ ضروٗری چھِ یِم زٕ سوٗرٕ؟ یِمن دۄن سوٗرن ہیٚکہِ نہٕ امہِ اعتبار کانٛہہ مُقابلے کٔرِتھ۔ پنٕنۍ پنٕنۍ شان الگ الگ سٲرسٕے۔ انسانس چھِ ییٖتۍ تان، کیٛاہ أڑۍ تان چھا تیٚلہِ، یہِ ہسا یہِ، تِم چھِنہ تانٕے، تِم تہِ چھِ ضروٗری۔ کیٛاہ چھِ؟ تِم أچھر والٕے یوت کیٛازِ ٲسۍتن؟ کنن چھِ پنٕنۍ کٲم، أچھن چھِ پنٕنۍ کٲم، دندن چھِ پنٕنۍ کٲم۔ بہرحال، اس لیے جہت الگ الگ۔ سورہ قل هو اللہ احد، تتھ ونان سورہ اخلاص۔ کیٛاہ؟ لۄکُٹ سورہ شریف چھُ، مگر شان کیٛاہ چھُ تتھ سورس؟ سبحان اللہ۔ فرموکھ سورۃ الاخلاص، تعدل ثلث القرآن۔ سورہ اخلاصس چھُ 10 سپارن ہُنٛد ثواب۔ کٔژن؟ لفظی ترجمہٕ چھُ سورہ اخلاص چھُ 1/3 قرآن مجید۔ تٔتھۍ کرو کٲشُر ترجمہٕ، 10 سپارٕ، 10 سپارن برابر۔ کٔژن؟ یعنی اگر اکہِ لٹہِ ژےٚ تلاوت کٔرٕتھ قل هو اللہ احدس، زن کٔرٕتھ تلاوت کٔژن؟ 10 سپارن۔ وۄنۍ ییٚلہِ ترٛیٚیہِ لٹہِ أمۍ تلاوت کٔر، تیٚلہِ کیٛاہ گوٚو؟ گوٚو أمۍ کٔر 30 سپارن تلاوت۔ توے سانیو مشایخو، علماء کرامو، پرٛانیو، پرٛانہِ زمانہٕ پٮ۪ٹھٕ تھوٚومُت اکھ معموٗل، ییٚلہِ ہسا ژٕ قبرستان گژھکھ، بالخصوص جمعہ دۄہ، بالخصوص، کیٛازِ فرموو ہفتس منٛز گژھِ اکہِ لٹہِ قبرستان گژھُن، اتے پیٚیہِ قبر تہِ پنٕنۍ تہِ یاد، بیٚیہِ چھُ مٲلِس ماجہِ ہُنٛد حق تہِ۔ دُنیاہس منٛز آسہِ کوتٲہی گٔمٕژ خدمتس منٛز، از کروس تۄہہِ دعایہِ مغفرت۔ اکھ نیرِ دُنیاہُک محبت تہِ کُنہِ حدس تام دِلہٕ منٛزٕ، تہٕ تِہُنٛد حق تہِ گژھِ تھوڑا ادا، تِہُنٛد روح گژھِ خۄش، تِمن میلہِ تَمہِ سۭتۍ ثواب، تِمن میلہِ سہوٗلت تَتہِ۔ خۄدا بچٲیِن اگر تکلیٖفس منٛز آسن، اگر مغفرتٕے آسٮ۪کھ تہٕ درجات گژھنکھ بُلند۔ دوٚپُس، پَر سا ترٛیٚیہِ لٹہِ قل هو اللہ احد، بیٚیہِ تھٲیزٮ۪س خزانہٕ سۭتۍ، سُہ گوٚو سورہ فاتحہ۔ اول ٲخر پٔرۍزٮ۪س درود شریف تہٕ یہِ بنہِ ڈٲلۍ، تَمہِ سۭتۍ گژھی قبوٗل۔ کیٛاہ گژھی؟ گوٚو کمسٕے وقتس منٛز زیادٕ ثواب واتناوُن پننٮ۪ن اسلافن۔ گوٚو امیُک معنی کہِ سورہ فلق، سورہ ناس ہیٚکہِ نہٕ امہِ اعتبارٕ قل هو اللہس مقابل کٔرِتھ کِہیٖنۍ۔ اور قل هو اللہس منٛز فلق ناس یُس مضموٗن چھُ، تتھ مضموٗنس ہیٚکہِ نہٕ مُقابلہٕ کٔرِتھ قل هو اللہ احد کِہیٖنۍ، کیازِ ہۄتھ چھِ جہت الگ، یتھ چھِ جہت الگ۔ تہٕ یُس مےٚ آیے کریم پوٚر تۄہہِ برونٛٹھ کنہِ، یہِ ہسا چھُ سٮ۪ٹھاہ اہم آیے کریم۔ اتھ آیے کریمس متعلق چھِ فرماوان حضرت عبداللہ ابن مسعود، کم؟ عبداللہ ابن عباس، عبداللہ ابن، سٲری زانن سُہ صاحب کُس گوٚو۔ حضرت عبداللہ ابن عباس، یِم چھِ پِتٕرۍ برادر، کٲشُر ترجمہٕ کروس، پِتٕرۍ برادر کٔمِس؟ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یِم ٲسۍ لۄکٕٹۍ۔ پیٚتٕر اوس حضرت عباس رضی اللہ تعالیٰ عنہ۔ تِم ٲسۍ ہم سِن رسول اللہ صلی اللہ علیہ وسلم۔ ہم سِن گوٚو ہم عمر، کیٛاہ؟ نتہٕ چھُ پیٚتٕر آسان واریاہ زیُٹھ چھُنہ آسان، مگر بعض مرتبہ چھُ آسان پیٚتٕر تہٕ باپتھٕر، یِمن چھنہٕ زیادٕ فرقہ آسان وٲنٛسہِ کِہیٖنۍ۔ تہٕ یِمن ٲس 2 ؤری پانہٕ ؤنۍ فرق۔ کٔژ؟ زِٹھ کٲنٛسہِ ٲس کٔژ ؤری؟ 2 ؤری، 2.5 ؤری بس۔ اس لیے اوس نہٕ ہٮ۪کان انسان فٲصلے کٔرِتھ کہِ زیُٹھ کُس چھُ، کونٛس کُس چھُ۔ یِم روٗدۍ صاحبزادٕ حضرت عبداللہ رضی اللہ تعالیٰ عنہ۔ یِمن فرموو، یہِ ہسا چھُ رأس المفسرین۔ کیٛاہ چھُ؟ رأس المفسرین معنی گوٚو، یہِ ہسا چھُ